نماز چھُ شب، کیٛاہ چھُ؟ فرض چھُنہٕ کینٛہہ۔ مگر آز نَے کرو تہٕ تیٚلہِ کر کرو؟ شۄنٛگو تہِ آرام تہِ کرو، مگر تھوڑا بہت چھُ کینٛہہ نتہٕ کینٛہہ کرُن۔ نمبر 1، تہجد ترٛاوو نہٕ کینٛہہ، کیٛاہ؟ بیٚیہِ چھُ آز مغفرتٕچ راتھ۔ اکھ نماز چھِ صلاۃ الحاجات، سۄ ونہٕ بہٕ تۄہہِ، سۄ چھِ تۄہہِ پرٕنۍ پانس پانس، کتہِ پٔرِو، کیٛاہ پٔرِو۔ صلاۃ الحاجات گوٚو ییٚلہِ کینٛہہ ضروٗرت آسہِ۔ اَسہِ چھُ ضروٗرتٕے ضروٗرت۔ اَڑٮ۪ن چھُنہٕ صحت ٹھیٖک کِہیٖنۍ، اَڑٮ۪ن چھِ گرن منٛز بٮ۪مار دٲری، اَڑٮ۪ن چھِ قرض دٲری، اَڑٮ۪ن چھِ شُرۍ نافرمان گٔمٕتۍ، تِمن چھُنہٕ یورُک گژھان کِہیٖنۍ، اَڑٮ۪ن چھِ باقٕے پریشٲنی، اَڑٮ۪ن چھِ جِنات گٔمٕتۍ رگاتہِ، اَڑٮ۪ن چھِ جورٕ ستاوان۔ ژور رکٲژ نماز کٔژ؟ گۄڈٕنِچ رکٲژ منٛز الحمد شریف گوٚو ٲسۍ ژۄشوٕنی رکٲژن۔ تہٕ تَمہِ ورٲے ما چلہِ؟ گۄڈٕنِچ رکٲژ منٛز، گۄڈٕنِچ رکٲژ 10 لٹہِ قل هو الله احد۔ کٔژِ لٹہِ؟ گٔنٛزراوُن یِمن ٹٔنٛڈٮ۪ن پٮ۪ٹھ یِتھ کٲٹھۍ۔ دوٚیمہِ رکٲژ منٛز 20 لٹہِ قل هو الله احد۔ یاد چھا روزان؟ ترٛیٚیمہِ منٛز 30 لٹہِ قل هو الله احد۔ ژوٗرمہِ منٛز 40 لٹہِ قل هو الله احد۔ 10، 20، 30، 40۔ اَمہِ پتہٕ گٔے سلام پھِرٕنۍ۔ سلام پھِرِتھ آیت الکرسی پٔرۍتو یا متہٕ پٔرۍتو، سُہ چھُ تۄہہِ پانس تام۔ اَمہِ پتہٕ چھُ 50 لٹہِ پرُن قل هو الله احد۔ کٔژِ لٹہِ؟ گوٚو یاد روزِ۔ 10، 20، 30، 40۔ سلام پھِرِ دۄشوے طرفو۔ اَمہِ پتہٕ یِہوٚے قل هو الله احد کٔژِ لٹہِ؟ 50 لٹہِ۔ تَمہِ پتہٕ چھُ پرُن یُس تۄہہِ خۄش گژھِ درود شریف، سُہ درود شریف 70 لٹہِ۔ کٔژِ لٹہِ؟ 70 لٹہِ۔ تَمہِ پتہٕ پرُن لا حول ولا قوة إلا بالله العلي العظيم 70 لٹہِ۔ پتہٕ چھُ منٛگُن دعا۔ کیٛاہ؟ حدیث پاکس منٛز چھُ، اُہُنٛد دعا یی نہٕ رد کرنہٕ کینٛہہ۔ اُہُنٛد دعا یی نہٕ۔ چنانچہ مےٚ چھِ یِم چھپٲیتھٕے تھٲمٕتۍ حض۔ وۄنۍ کۭتیاہ تِم لیکھِتھ، گۄڈٕ اوسُس بہٕ لیکھان۔ وۄنۍ آو تھوٚکُس لیکھان لیکھان، مےٚ أنۍ چھپٲیتھٕے۔ بٲگراوٕنۍ۔ واریاہ چھِ وَنان، دَپان، ہے، ییٚمِس نہٕ اَمہِ سۭتۍ تہِ مسلہٕ حل گژھِ۔ أکۍ ووٚن اوترٕ، ہے، تیٚلہِ چھُنہٕ تٔمِس ایٖمانٕے۔ مےٚ دوٚپ، یہِ کیٛاہ چھُکھ وَنان؟ اَہَن، دوٚپُن، ہے، یہِ چھُ یکدم، یورٕ چھُ پَران نٮ۪ماز، اورٕ چھُ پروردگار یکدم قبوٗل کران۔ تٔمِس گٔے نا مسلہٕ واریاہ حل۔ آز چھُ چوٗنٛکہِ اَتھ لَگہِ نہٕ زیادٕ کال کینٛہہ، 10-20 مِنٹ لَگنَس۔ یہِ گٔے صلاۃ الحاجات۔ کیٛاہ؟ بہٕ اَکہِ لَٹہِ دۄہراوٕ بہٕ بیٚیہِ۔ ژۄشوٕنی رکٲژن قل هو الله احد پَرُن۔ گۄڈٕنِچ رکٲژ گوٚو الحمد پلس 10 لٹہِ قل هو الله، دوٚیمہِ رکٲژ گوٚو الحمد پلس 20 لٹہِ قل هو الله احد، ترٛیٚیمہِ منٛز گوٚو الحمد پلس 30 لٹہِ قل هو الله، ژوٗرمہِ منٛز گوٚو الحمد پلس 40 لٹہِ قل هو الله احد۔ پتہٕ سلام پھِرِتھ 50 لٹہِ قل هو الله احد۔ پتہٕ چھُ درود شریف 70، کٔژ؟ یُس تۄہہِ خۄش گژھِ۔ تَمہِ پتہٕ لاسٹس لا حول ولا قوة إلا بالله العلي العظيم 70 لٹہِ، پتہٕ چھُ منٛگُن دعا۔ یہِ گٔے صلاۃ الحاجات۔ کیٛاہ؟ بیٛاکھ چھِ تَتھ وَنان صلاۃ التسبیح، نمازِ تسبیح۔ کیٛاہ؟ تَتھ وَنہٕ بہٕ اصوٗل، بس تَتھ لَگہِ 1 سیکنڈ اصوٗل بوزنَس، سُہ روزِ یاد۔ سُہ کیٛاہ روزِ؟ بس۔ تَتھ چھِ زٕ طریٖقہٕ پَرنٕکۍ، بہٕ وَنہٕ اَکَے، اگر مےٚ دۄشوَے ؤنۍ، تیٚلہِ گژھِ سُہ تہِ مٔشِتھ۔ تہٕ اَکَے اصوٗل کیٛاہ چھُ؟ قرات سے پہلے 15 مرتبہ، ہاں، قرات سے پہلے کیا؟ ترٛیٚیِم کلمہٕ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ اوٚتام تہِ ہٮ۪کو پٔرِتھ، مگر زیادٕ بہتر چھُ ولا حول ولا قوة الا بالله العلي العظيم پَرُن۔ قرات معنی گوٚو الحمد شریف، زَمہِ سوٗرٕ گۄڈٕنٮ۪تھ۔ یعنی گۄڈٕ پوٚر نمازِ ہٕنٛز کُنٛز، سۄ گٔے الگ۔ تَمہِ پتہٕ چھُ گۄڈٕ پَرُن یِہوٚے 15 لٹہِ۔ کٔژِ لٹہِ؟ تو قرات سے پہلے 15 مرتبہ، قرات کے بعد 10 مرتبہ۔ زَمہِ سوٗرٕ پتہٕ 10۔ بس یوٗتُے چھُ تھاوُن یاد۔ ہاں، قرات سے پہلے، قرات برونٛٹھ کٔژِ لٹہِ؟ 15 لٹہِ۔ کیٛاہ؟ ترٛیٚیِم کلمہٕ۔ ہاں، قرات پتہٕ؟ بس۔ گوٚو یاد کِنہٕ؟ یِہوٚے چھُ صلاۃ التسبیح۔ پتہٕ کیٛاہ چھُ کرُن؟ پرٛٮ۪تھ کُنہِ رُکنس منٛز پرُن 10 لٹہِ۔ رکوع کوٚر، سبحان ربی العظیم تہٕ 10 لٹہِ پوٚر ترٛیٚیِم کلمہٕ۔ سمع اللہ لمن حمدہ، ربنا لک الحمد۔ گوٚو کھڑا، 10 لٹہِ یِہوٚے ترٛیٚیِم کلمہٕ۔ گۄڈٕنِکِس سجدس منٛز گوٚو 10 لٹہِ یِہوٚے کلمہٕ۔ گۄڈٕنِکہِ سجدٕ منٛز ووٚتھ تھوٚد، یتھ جلسہ ونان چھِ، 10 لٹہِ یِہوٚے کلمہٕ۔ دوٚیِم سجدٕ کوٚرُن، 10 لٹہِ یِہوٚے کلمہٕ۔ یہِ آو 75۔ کٔژ؟ دوٚیمہِ سجدٕ پٮ۪ٹھ چھُس وۄتھُن پتہٕ سیوٚدُے کھڑا، وۄنۍ چھُنہٕ بیٚہنٕچ ضروٗرت کینٛہہ۔ اتحیاتس منٛز چھُنہٕ پرُن کِہیٖنۍ، کیٛازِ اتحیاتُک آو أمِس مُجرا۔ یہِ چھُ سہل تہٕ آسان طریٖقہٕ۔ بیٛاکھ طریٖقہٕ سُہ وَنہٕ نہٕ بہٕ وٕنکیٚس کِہیٖنۍ، تیٚلہِ گژھِ مٔشِتھ۔ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، صلاۃ التسبیح کیٛاہ؟ یہِ دِژ ڈٲلۍ تہٕ تحفہٕ رسول اکرم صلی اللہ علیہ وسلمو پننِس چچہِ بابس۔ کٔمِس؟ تِم ٲسۍ دِوان یِمے ڈالہِ، تاکہِ اُمتس تہِ میلہِ۔ ظٲہری ہدیہِ تہِ ٲسۍ دِوان، مگر یہِ دِتُکھ باطنی ہدیہِ اُمتس تہِ، تِہنٛدے برکت میوٗل اَسہِ تہِ۔ قراتہٕ برونٛٹھ 15 لٹہِ، قراتہٕ برونٛٹھ، یعنی الحمدٕ برونٛٹھ، اور زنٛگہِ سوٗرٕ پتہٕ 10 لٹہِ۔ نہ 25، تمام ارکانن منٛز ییٖژ۔ یتھ رٲژ منٛز چھُ گژھان دعا قبوٗل۔ کیٛاہ چھُ گژھان؟ دعا وقت ووت۔ رۄبس گژھِ ہدایت منٛگُن۔ کیٛاہ؟ دِلہٕ سۭتۍ۔ سوال، کیٛازِ منٛگوس دِلہٕ سۭتۍ ہدایت؟ اللہ تعالیٰ فرماوان، بے غرضس دِمہٕ نہٕ بہٕ ہدایتٕے۔ کیٛاہ؟ خدایا نجات۔ بے غرضس دِمہٕ نہٕ بہٕ۔ یہِ کتھ چھُ لیکھِتھ قرآن پاکس منٛز؟ کتھ منٛز؟ أَنُلْزِمُکُمُوهَا وَأَنْتُمْ لَهَا كَارِهُونَ۔ لوٗکو، کیٛاہ بہٕ چِپکاوو تۄہہِ پٮ۪ٹھ ہدایت؟ سٹیکر چھُنہ چِپکاوان؟ کیٛاہ بہٕ چِپکاوو پٮ۪ٹھ تۄہہِ ہدایت، ییٚلہِ تُہۍ پانہٕ ناپسند کٔرِو ہدایت؟ کیٛاہ کٔرِو؟ ییٚلہِ تۄہہِ پانس پسندٕے چھُو نہٕ ہدایت، بہٕ چِپکاوو تۄہہِ ہدایت؟ مےٚ کیٛاہ ضروٗرت چھِ؟ اور بیٚیہِ چھِ اللہ تعالیٰ فرماوان، اللہ تعالیٰ، وَيَهْدِي إِلَيْهِ، کیٛاہ؟ بہٕ چھُسن پانس کُن انان سُے، وتھ چھسس ہاوان تٔمسٕے، مَنْ أَنَابَ، یُس پانہٕ گۄڈٕ مےٚ کُن یی۔ کیٛاہ یی؟ یُس پانہٕ مےٚ کُن دَپہِ، بہٕ تہِ یِمہٕ خۄدایَس کُن۔ معلوٗم سپدیو کہِ اَسہِ تہِ گژھِ طلب آسٕنۍ أنٛدرۍ کِنۍ کہِ اَسہِ گوٚژھ پروردگار کیٛاہ کرُن؟ ہدایت کرُن۔ زندگی چھِ ضروٗر بدلاوٕنۍ۔ گۄناہو سۭتۍ چھُ یِوان عذاب۔ کیٛاہ چھُ یِوان؟ علامہ قاضی بیضاوی علیہ رحمہ چھُ لیوٚکھمُت اکھ روایت اکھ بیضاوی شریفس منٛز۔ پیشن گویی فرمو رسول پاک صلی اللہ علیہ وسلم، اکھ بستی، تِم آسن خبر کۭژاہ۔ ییٚلہِ تِم نافرمٲنی کرن، اللہ تعالیٰ کرِ حکم، اتھ کرو عذاب۔ کیٛاہ کرو؟ خدایا، پننہِ عذاب نِش نجات۔ ٲخر زمانس منٛز گژھن بُنِلۍ، بُنِلۍ ہٮ۪ٹھ نہٕ کینٛہہ، زٔمیٖنٕے گژھِ ؤسِتھ۔ کیٛاہ گژھِ؟ شہر ہٮ۪تھ ووٗرۍ۔ تتہِ کُس بچہِ پتہٕ ییٚلہِ زٔمیٖنٕے ؤسِتھ گٔے؟ فرمو، عذابُک ارادٕ کرِ پروردگار۔ کوٚرُے عذابُک ارادٕ، بہٕ ہسا کرٕ پنٕنۍ بستی عذاب۔ مگر عذاب کرِ نہٕ کِہیٖنۍ، واپس نی۔ کیٛاہ نی؟ فرشتہٕ گژھن حٲران، دپن، پروردگار، عذاب کیٛازِ گوٚو واپس؟ اللہ تعالیٰ فرمایہِ، مےٚ کریو عذابُک ارادٕ، مگر اتہِ اوس مکتب۔ کیٛاہ اوس؟ مکتب چھُنہ صُبحن مکتب مدرسہ، تتھ منٛز ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ پران قرآن پاک۔ کیٛاہ ٲسۍ پران؟ ہے ملٲیکو، مےٚ تُل عذاب واپس، 40 ؤرین کرکھ نہٕ عذاب کِہیٖنۍ۔ کٔژن ؤرین؟ معلوم سپدِ کہِ قرآن پاکٕچ سۄ دولت۔ دوستو، نرِ زورو ہٮ۪کو نہٕ أسۍ خۄدا سُنٛد عذاب رُکٲیِتھ کینٛہہ۔ تَلہٕ حض رُکٲیِن، سہلاب رُکایوکھا؟ واوس رُکایا کانٛہہ؟ ڈونٛٹھس رُکایا کانٛہہ؟ بُنیلن رُکایا کانٛہہ؟ ترٛٹن رُکایا کانٛہہ؟ بٮ۪مارٮ۪ن رُکایا کانٛہہ؟ فرموو، خۄدا سٕنٛدِس عذابس چھُ واپس پھِران قرآن مجیٖد۔ کُس؟ اس لیے چھُ ضروٗر پرٛٮ۪تھ کٲنٛسہِ مُسلمانس پننِس گرس منٛز قرآن پاکٕچ تلاوت کرٕنۍ۔ تمہِ سۭتۍ یِن انوارات تہٕ برکات۔ بہرحال، آز چھُ وعدٕ، آز چھُ مغفرت کران۔ کیٛاہ چھُ کران؟ انشاءاللہ مستعان، اسہِ تہِ کرِ پروردگار مغفرت۔